والجار ذی القربیٰ، بیٚیہِ تِمن ہمساین ہُنٛد یِم نزدیٖک آسن۔ والجار الجنب، بیٚیہِ تِم ہمساے یِم دوٗر پہمتھ آسن۔ اور ترٛیٚیِم، اَمہِ پتہٕ کوٚرُکھ بیان، والصاحب بالجنب، بیٚیہِ تٔمِس شخصہٕ سُنٛد یُس معموٗلی کینٛژس وقتس خٲطرٕ ژےٚ شریٖک آسہِ۔ اللہ تعالیٰ ہن سُنٛد نظام کیٛاہ چھُ دیٖنس منٛز، کۭژاہ صفٲیی چھِ۔ ایک ایک چیز کے بارے میں اللہ نے تعلیم دی ہے خود حدیث کی روشنی میں۔ یُس ژےٚ معموٗلی وقتی طور پر شریٖک آسہِ، مثال، گاڑِ منٛز چھِ سفر کران، سیٖٹہِ بیوٗٹھ، یہِ چھِ زٕ سیٖٹہٕ آسان، لرِ چھِ بیٛاکھ بِہِتھ نفر۔ یہِ سفر چھُ آسان اَڑِ گنٹُک، گنٹُک، یہِ بنیو قرآن چہِ روشنی منٛز سُہ شخص یُس والصاحب بالجنب چھُ، یُس مےٚ نزدیٖک چھُ بِہِتھ۔ یا مسجد پاکس منٛز چھُ وٕنکیٚن أکِس گنٹس، گنٹس بِہِتھ، یتھ منٛز اکھ أکِس نزدیٖک بِہِتھ چھُ، یہِ بنیو والصاحب بالجنب۔ یِتھے پٲٹھۍ گاڑِ منٛز چھِ آسان یا سکوٗلس منٛز چھِ آسان، آفسس منٛز چھِ آسان، دُکانس پٮ۪ٹھ چھِ آسان، یِمن سۭتۍ اَسہِ سُہ وقتی طور پر معاملات چھِ آسان، یہِ چھِ والصاحب بالجنب۔ أمۍ سٕنٛز تعلیٖم تہِ دِژ قرآنن، أمِچ تعلیٖم دِژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وابن السبیل، حتیٰ کہ قرآن چھُ بیان کران، یُس مسافر آسہِ، أمۍ سُنٛد تہِ کٔرۍزیو خیال، أمِس تہِ کٔرۍزیو احسان۔ رمضانس منٛز چھِ یِنہٕ وٲلۍ آسان نیٚبرِم مسافر کٔشیٖرِ منٛز، یہِ چھُ مسافر آسان۔ أکِس یُس مستقل مقیم چھُ آسان، رہائش پذیر شخص، أمِس چھِ عبادتس سۭتۍ سۭتۍ یہِ ذمہ دٲری تہِ بنان، بہٕ وٕچھن یہِ مسافر ما آسہِ کُنہِ اعتبار تکلیفس منٛز مبتلا، خبر راتھ بنہِ سا کُنہِ جایہِ بیٚہنہٕ خٲطرٕ، افطار ہیٚکیٛاہ کٔرِتھ، سحر ہیٚکیٛاہ کھٮ۪تھ، کُنہِ قٕسمُک غم ما چھُس۔ سُہ وَنہِ نہٕ اَسہِ، مگر قرآن چھُ اَسہِ تعلیٖم دِوان، جو مسافر آپ کے پاس آیا ہے، جہاں آپ کو یہ حقوق ادا کرنے ہیں، تَتہِ چھِ ژےٚ ذمہ دٲری أمِس مسافر سُنٛد خیال۔ وما ملکت ایمانکم، یِم ژےٚ ماتحت چھِ آسان۔ اَمِچ گۄڈٕنِچ مصداق، یُس اوس گۄڈٕنیُک مصداق، تِم ٲسۍ غلام، کنیز، یُس دورِ نبی صلی اللہ علیہ وسلمس نزدیٖک اوس، حضور سٕنٛدِ دورس منٛز اوس۔ آز کہِ اعتبار یِم ماتحت چھِ اَسہِ گرس منٛز کٲم کرن وٲلۍ آسان، یا یُس جانور چھُ آسان، یُس ملکیت بنے سٲنۍ، ان سب چیزوں کے بارے میں رب نے بیان کیا، ان کے حقوق بھی آپ کو ادا کرنے۔ تتھ منٛز چھُ یہِ اکھ والصاحب بالجنب، بیٚیہِ سُہ شخص یُس دوٗر پہمتھ ہمساے چھِ اَسہِ، یِمن دۄشوٕنی متعلق ووٚن اللہ تعالیٰ ہن، والجار ذی القربیٰ والجار الجنب، کہِ یِہُنٛد کٔرۍزیو حسنِ سلوک، یِمن سۭتۍ تھٲیزیو معاملات رُت۔ اور کینٛہہ مفسرین ونان، نزدیٖک ہمساے گوٚو سُہ یُس ہمساے تہِ آسہِ تہٕ رشتہٕ دار تہِ آسہِ۔ دوٗر ہمساے گوٚو سُہ یُس ہمساے چھُ مگر رشتہٕ دار چھُنہٕ۔ تِکیٛازِ حدیثن منٛز آیہِ أمِس تعلیٖم دِنہٕ، بیان کوٚر نبی کریم صلی اللہ علیہ وسلمو، شعب الایمانٕچ روایت، ترٛےٚ قٕسمٕکۍ ہمساے چھِ آسان۔ اکھ ہمساے گوٚو یُس صرف ہمساے چھُ آسان، یُس غٲر مسلم آسہِ أکِس مسلمانس ہمساے، أمۍ سُنٛد حق چھُ، یہِ چھُ ہمساے۔ حدیثن منٛز کیٛاہ تعلیٖم دِژٕکھ، مےٚ پَزِ أمِس ہمساے سٕنٛدۍ حقوٗق ادا۔ دوٚیِم ہمساے گوٚو یُس ہمساے تہِ آسہِ مگر مسلمان آسہِ، أمۍ سٕنٛدۍ چھِ زٕ حق، اکھ گوٚو ہمساے حق، بیٛاکھ گوٚو مسلمان آسنُک حق۔ ترٛیٚیِم ہمساے، یُس ہمساے چھُ، مسلمان تہِ چھُ مگر رشتہٕ دار تہِ چھُ۔ اس کے تین حقوق بنتے ہیں۔ ہمساے سُنٛد، مسلمان آسنُک، بیٚیہِ رشتہٕ دار آسنُک۔ یِمن متعلق کیٛاہ چھُ حدیث؟ بیان کوٚر حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، بخاری شریف تہٕ مسلم شریف روایت، کہِ فرمو نبی کریم صلی اللہ علیہ وسلم، ما زال جبرائیل، مستقل آے جبرائیل امین علیہ الصلوۃ والسلام، یوصینی بالجار، یِم مےٚ وصیت ٲسۍ کران ہمسایس متعلق۔ حتیٰ ظننت، یوٚتام مےٚ گوٚو گُمان، مےٚ باسیو، انہ سیورثہ، اللہ تعالیٰ ما بنایہِ ہمسایس ہمساے سُنٛد وٲرِث۔ کیٛاہ بنایہِ؟ یعنی یقیٖن گوٚو مےٚ، مستقل اوس مےٚ تعلیٖم دِوان جبرائیل۔ اچھا، جبرائیل ما دِیہِ پنٕنۍ تعلیٖم؟ جبرائیل کٔمۍ سُنٛد حُکم اوس سوزان؟ اللہ تعالیٰ سُنٛد۔ یعنی حضور بیان کران، مےٚ گوٚو گُمان، یقیٖن گوٚو مےٚ ییٚمہِ کتھِ ہُنٛد، اللہ تعالیٰ ما وۄنۍ سوزِ جبرائیلس، ولٮ۪س نبیَس فرماو ہمسایس کہِ وۄنۍ ییٚلہِ ژٕ مرکھ، تمہِ وِزِ یِتھ پٲٹھۍ رشتہٕ دارن ہُنٛد وراثتُک حق چھُ بنان، یِتھ پٲٹھۍ چھُ ہمسایس تہِ حق بنان۔ اتھ منٛز چھُ اکھ مبالغہ، وٲرِث چھُنہٕ بنان کینٛہہ، البتہ اس کے کتنے حقوق ہیں، تِمن حقوٗقن ہُنٛد چھُ اَسہِ خیال۔ یہاں تک کہ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھُ بیان کران، نبی کریم صلی اللہ علیہ وسلم، یا ابا ذر، اذا طبخت مرقة، اے ابو ذر، ییٚلہِ ژٕ کُنہِ ساتہٕ سُہ سیُن بناوان آسکھ یتھ رس آسہِ آسان، اکھ چھُنہ سیُن خۄشٕک آسان، بیٛاکھ چھُ رسدار سیُن آسان، فاکثر ماءها، اتھ سِنِس ٲسۍ آب پھوٚٹ زیادَے پہمتھ تھاوان۔ کیٛاہ ٲسۍ تھاوان؟ وتعاہد جیرانک۔ امہِ پتہٕ ٲسۍ زِ اتھ سِنِس منٛز حق تھاوان، خیال تھاوان پننِس ہمسایہِ سُنٛد، پننِس۔ اور بیٚیِس رِوایتَس منٛز، ابو ذر، ییٚلہِ رس زیادٕ آسہِ نا کران، پتہٕ ٲسۍ معلوٗم کران ہمسایَن منٛز کٲنٛسہِ ما چھِ امِچ ضروٗرت۔ سُہ گوٚو یہِ، اَسہِ بنوو گرِ کانٛہہ پکوان، گاڈٕ اَنہِ گرٕ مٔلۍ۔ یہِ چھُ کُنہِ ساتہٕ کھٮ۪وان گاہے بگاہ، مگر یُتھُے کھٮ۪مو تیُتھُے چھُ اَمیُک مُشُک پوٗرٕ ہمساین گرن منٛز تہِ واتان، یُس نزدیٖک چھُ آسان۔ یہِ ہمساے چھِ زٕ قٕسم، اکھ گوٚو مالدار، بیٛاکھ گوٚو غریٖب۔ مالدارن ییٚلہِ مُشُک وُچھ، سُہ دَپہِ گرٕ واجنہِ، کینٛہہ چھُنہٕ پرواے، أمۍ اوٚن 1 کِلوٗ، پگاہ اَنہٕ بہٕ 2 کِلوٗ۔ اَتہِ چھُنہٕ مسلہٕ یہِ، مگر بیٛاکھ چھُ کم پایہِ غریٖب، تٔمۍ سُنٛد بچہٕ وَنان ماجہِ مٲلِس، اَسہِ تہِ آسن گاڈٕ رٔنمٕژ، أسۍ تہِ کھٮ۪مہو۔ تکلیف کُس چھُ واتناوان؟ یہِ مالدار ہمساے۔ تٔمِس چھُنہٕ طاقت تہِ۔ وۄنۍ ییٚلہِ فرمٲیش پوٗرٕ کرِ بچن ہٕنٛز، تیٚلہِ چھُس قرض تُلُن رۄپیَس 500، پتہٕ یہِ گاڈٕ کِلوٗ تہٕ کھیٛانایہِ گرِکٮ۪ن۔ تیوٗت ما چھُس طاقت؟ تہٕ حضوٗرن کوٚر بیان اَتٮ۪تھ زِ اسلام کوٗتاہ چھُ صاف تہٕ پاک۔ مگر بدقسمتی، أسۍ چھِنہٕ اسلام اپناوان۔ عبادتو سۭتۍ پھٲلیو نہٕ اسلام کینٛہہ، اسلام پھٲلیو اخلاقیاتو سۭتۍ، معاشرس سۭتۍ، معاملاتو سۭتۍ۔ مسلمان گٔے، صحابہ گٔے تجارت کرنہٕ خٲطرٕ مُلکن منٛز۔ تجارت حضور کے طریقے کے مطابق کی، یہاں تک کہ وہاں اسلام کی داغ بیل ڈالی۔ اسلام پھٲلیو تتہِ، وجہ مسلمانن ہُنٛد کیریکٹر وٕچھنہٕ سۭتۍ، یِہُنٛد اخلاقیات تہٕ معاملات وٕچھِتھ۔ عبادتو سۭتۍ چھُنہٕ کانٛہہ مُتاثر گژھان۔ مُتاثر اگر گژھِ، سُہ گوٚو سون پرفیکٹ پنٕنۍ لایف۔ أسۍ چھا یہِ لایف تَمہِ مُطابق گُزاران، ییٚمِچ تعلیٖم دِژ حضرت محمد رسول اللہ؟ اور اتھ منٛز کوٚرُکھ بیان، ییٚلہِ ہمساے آسہِ، یہِ ہمساے مسلمان ٲسۍتن یا غٲر مسلم ٲسۍتن، اس کا حق بنتا ہے۔ اے ابا ذر، اذا طبخت مرقة، ییٚلہِ کُنہِ ساتہٕ سیُن آسٮ۪کھ بناوان، فاکثر ماءها، رس پھوٚر ٲسۍ زیادٕ ترٛاوان، وتعاہد جیرانک، پتہٕ ٲسۍ خیال تھاوان ہمساے سُنٛد، تاکہِ بہٕ سوزٕ اکھ گٔنۍ یا اور تہِ ماز گٔنۍ، گاڈٕ گٔنۍ، یا ماز پھوٚل سوزٕ بہٕ ہمسایس تہِ، تاکہِ أمۍ سُنٛد بچہِ گوٚژھ نہٕ ترسُن۔ امام غزالی رحمۃ اللہ علیہ پننہِ أکِس مشہوٗر کِتابہِ منٛز احیاء العلومس منٛز لیکھان اکھ واقعہ۔ اکھ بُزرگ اوس، أمِس ٲسۍ گرِ گگر نٔیمٕتۍ زیادٕ۔ أمۍ ووٚن پننٮ۪ن مُتعلقہ، دوٚپُن، ہے، مےٚ حظ چھِ گرِ گگر پھٲلیمٕتۍ زیادٕ، مگر بہٕ کیٛاہ کرٕ اَتھ؟ کینٛژھو ووٚنُکھ تِم چالاک ٲسۍ، دوٚپُس، ہے، بیور اکھ پال تَتھ۔ بیور تھاوُن گرِ، گگر ژلن۔ مگر أمۍ دیُت نہٕ اوکُن توجہ۔ دوٚیمہِ دۄہ کوٚر بیٚیہِ سوال أمۍ مُتعلقیٖنن۔ تِمو دوٚپُکھ، یہِ جواب حضرت، اَسہِ راتھ تۄہہِ دِژیٛاو مشورٕ بیور اکھ پٲلِہُن، سُے کٔرِہُن، سُہ ییٚلہِ گرس منٛز آسہِ، گگر مۄکلن۔ أمۍ دیُتُکھ بہتریٖن جواب، دوٚپُن، بہٕ چھُس نہٕ یژھان میٲنِس ہمسایس گوٚژھ نہٕ تکلیف واتُن۔ بیور اگر پالن بہٕ، گگر ژلن، یِم کوٚت گژھن؟ ہمسایہِ گرس منٛز آسن۔ وہ گھر سے میں نے آفت ٹالی ہے، تکلیف ختم کی ہے، یہ میں نے پہنچائی دوسرے گھر کے اندر۔ اتنا خیال رکھا کرتے تھے ہمارے اسلاف، ہمارے بزرگ۔